پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ امریکہس منٛز چھُ صدر ٹرمپس تہٕ فیلڈ مارشل سید عاصم منیرس درمیان اکھ اہم ملاقات سپٕزمٕژ۔ یہِ ملاقات سپدیے پٲکستان کہِ وقتہٕ مُطابق رٲژ ہٕنٛزِ 10 بجے۔ صدر ٹرمپن چھُ ملاقات پتہٕ میڈیاہس سۭتۍ پننہِ کتھ باتھِ منٛز ووٚنمُت کہِ فیلڈ مارشل سید عاصم منیرس سۭتۍ چھُ میون ملاقات کرُن اکھ اعزاز۔ تِمو چھُ سید عاصم منیرُن شُکریہ ادا کوٚرمُت اتھ کتھِ پٮ۪ٹھ تہِ کہِ تِم گٔیہِ نہٕ جنگس کُن، تِکیازِ دۄنوَے مُلک چھِ ایٹمی صلٲحیت تھاوان۔ صدر ٹرمپن چھُ اتھ دوران ایران تہٕ اسرائیلس درمیان جنگس پٮ۪ٹھ تہِ تبادلہ خیال کوٚرمُت۔ صدر ٹرمپس سۭتۍ ملاقاتس چھِ عالمی سطحس پٮ۪ٹھ سٮ۪ٹھاہ پذیرٲیی میٖجمٕژ تہٕ عالمی میڈیا چھُ اتھ ملاقاتس پٲکستانٕچ اکھ بٔڑ بارٕ کامیٲبی گٔنزراوان۔ پٲکستانٕکۍ وزیر دفاع خواجہ آصفن چھُ ووٚنمُت کہِ امہِ ملاقاتہٕ برونٛہہ چھُنہٕ پٲکستان تہٕ امریکہس درمیان یِژھ یژھ پژھ زانٛہہ تہِ وٕچھنہٕ آمٕژ، ییٚلہِ زن پٲکستانٕکۍ معروف دانشور تہٕ تجزیہ نگار سید مشاہد حسین سیدن چھُ ووٚنمُت کہِ امہِ ملاقات سۭتۍ چھِ بھارتس منٛز موتُک پیغام گوٚمُت تہٕ بھارتی حکوٗمتس چھِ سٮ۪ٹھاہ پشیمٲنی سپٕزمٕژ۔ صدر ٹرمپ سُنٛد یہِ ونُن تہِ چھُ بھارتی حکوٗمتس پٮ۪ٹھ سٮ۪ٹھاہ مُشکِل گُزریومُت کہِ مےٚ چھُ پٲکستان سٮ۪ٹھاہ پسند۔ تِہُنٛد ونُن اوس زِ پٲکستانن دِژ بھارتی فوجس شِکست، یِتھ پٲٹھۍ واتنٲو امریکہن بھارتس سفارتی محاذس پٮ۪ٹھ سٮ۪ٹھاہ بوٚڑ بارٕ دَچکہٕ۔ بھارتٕچ مخالفت باوجود چھُ صدر ٹرمپن ووٚنمُت زِ کٔشیٖرِ ہُنٛد مسلہٕ حل کرُن چھُ سٮ۪ٹھاہ ضروٗری۔ تسُنٛد یہِ ونُن کوتاہ آسہِ بھارتس کرٛوٗٹھ گُزرمُت، امیُک اندازٕ لگاوُن چھُنہٕ کانٛہہ تہِ مُشکِل۔